20 ماہِ رمضان چھُ آز۔ از چھُ شامن اژُن اعتکافس، غروب آفتاب برونٛہہ برونٛہہ چھُنا اژُن؟ مسجد منٛز چھُ اژُن غروب آفتاب برونٛہہ برونٛہہ۔ یُس حجرٕ بناو، خبر یُہُس ما یِن یورٕ اورٕکۍ تہِ مہمان کینٛہہ، یِم زن اعتکافس بیہن، انتظامیہ تھایہِ تِہُنٛد خیال۔ یِم چھِ رۄبہٕ سٕنٛدۍ مہمان، رۄبہٕ سٕنٛدٮ۪ن مہمانن تھٲیزیو نہٕ پرگی، پرگی تھٲیزیوکھ نہٕ کینٛہہ۔ مقابل گژھِ لگُن، بٕے انہٕ سحری، بٕے کرناون افطار، بٕے دِمس بعض اوقاتن اندر فلٲنۍ سہوٗلیت، فلٲنۍ معاملہٕ۔ خوش قسمت چھُ سُہ انسان ییٚمِس اعتکاف وول کھیاوناونُک تہٕ چاوناونُک توفیق دی ذات ذوالجلال حضرت اللہ۔ اعتکاف وٲلِس چھُ بہتریٖن موقعہٕ۔ فرمووُکھ، یُس 1000 آیات پرِ، تٔمِس لیکھِ نہٕ پگاہ غافلینن منٛز پروردگار۔ 1000 آیات چھِس پرٕنۍ۔ ہتہٕ حض 1000 آیات ہٮ۪کا بہٕ پٔرِتھ؟ تیٖژ محنت چھِ علماہو کٔرمٕژ۔ دوٚپُکھ، صرف کٔرِو 29 تہٕ 30 پارٕ حفظ۔ اتھ منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ آیات، یِم چھِ 1000 یِوان۔ کۭتیاہ؟ یہِ تھٲیزیو یاد، یہِ لگہِ وۄنۍ بکار۔ صرف چھِ کرٕنۍ 29 تہٕ 30 پارٕ حفظ۔ ییٚلہِ یِہِنٛدۍ آیات چھِ کیلکولیٹ کرنہٕ آمٕتۍ، علماہو چھِ گٔنٛزرٲومٕتۍ یِم اَکہِ اَکہِ آیات، یِم چھِ بنان 1000 آیات۔ اللہ اکبر۔ امیُک مطلب گوٚو، اگر اعتکافس بیہنہٕ وول، اللہ اکبر، صرف 29 تہٕ 30 پارٕ تلاوت کرِ روتلہِ، اللہ اکبر، اللہ اکبر، پگاہ لیکھس پروردگار کمن منٛز؟ سابقون الاولون اندر، برونٛہہ برونٛہہ پکن والٮ۪ن اندر، غافلو نِش دِیس نجات ذاتِ پاکہِ حضرت اللہ۔ میانیو عزیزو، مڑاو۔ دوٚپُن، مےٚ چھُنہٕ کِہیٖنۍ تگان پرُن، مےٚ چھُنہٕ کٕہٕنۍ حصہٕ قرآنِ پاکُک۔ فعلمنی شیئا، مگر مےٚ تہِ چھُ شوق نماز پرٕ بہٕ۔ کوٗتاہ افسوس چھُ گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نہٕ اِنسانن پوٚرمُت چھُ آسان۔ تُہۍ وٕچھِو کوٗتاہ افسوس چھُ گژھان۔ فرموس، مہ گژھ مایوس، یوٚتام یاد کرکھ۔ تتہِ چھُنہٕ ہٲیِتھ یاد کرُن، بہٕ چھُسو یہِ ونان مثال۔ مگر وُنہِ چھُ اللہ تعالیٰ ہن دٮ۪ماغ تۄہہِ دیُتمُت، وُنہِ ہیٚکِو تُہۍ یاد کٔرِتھ۔ فعلمنی شیئا، مےٚ کٔرِو کینٛہہ نسخہٕ پیش، مےٚ ہیٚچھنٲیِو، ییٚمہِ سۭتۍ میٲنۍ نماز وَسہِ نکھٕ۔ فرموس، ییٚلہِ نہٕ کِہیٖنۍ آسہِ یاد، تکبیٖرِ تحریٖمہ ٲسۍ کران، گُلۍ زٕ ٲسۍ گنٛڈان، پران ٲسۍ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، سۭتۍ رلٲوزٮ۪س ولا حول ولا قوة الا باللہ۔ ییٚمِس ماجہِ نہٕ کِہیٖنۍ یاد، ییٚمِس مٲلِس نہٕ کِہیٖنۍ یاد، ییٚمِس بُزرگس نہٕ کِہیٖنۍ یاد، نماز پٔرۍزِ، مگر پٔرۍزِ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ۔ کیٛاہ غمخوار پیغمبرا محمد رسول اللہ صلی اللہ علیہ۔ نعت خوانن ووٚن، دوٚپُن، خیرِ کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیَس۔ خیرِ کثیر و برکت پتہٕ پتہٕ پکُن چھُ نبیَس۔ بہرِ حصوٗلِ جنت پتہٕ پتہٕ پکُن چھُ نبیَس۔ ییٚلہِ پکٮ۪کھ تیٚلہِ دُنیا تہِ سپدِ آباد، عقبیٰ تہِ سپدِ روشن، رٹہِ نال متہِ سعادت پتہٕ پتہٕ پکُن چھُ نبیَس، رٹہِ نال متہِ سعادت پتہٕ پتہٕ پکُن چھُ نبیَس۔ از خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ ژورن حصن منٛز، پانٛژن حصن منٛز، شٮ۪ن حصن منٛز، ہُمۍ سُنٛد مان، ییٚمۍ سُنٛد مان، ییٚمۍ سُنٛد مان، تار لبٮ۪کھ۔ خالد لُکو بنٲومٕتۍ نٔے نٔے طرز مگر پوٚز۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیَس۔ رۄب رٲضۍ کرنہٕ باپتھ پتہٕ پتہٕ پکُن چھُ نبیَس۔ کیازِ؟ مومن خداے پاکس از حد کران محبت، امہِ محبتٕچ علامت پتہٕ پتہٕ پکُن چھُ نبیَس۔ امہِ محبتٕچ علامت، پتہٕ پتہٕ پکُن چھُ نبیَس۔ یِم گٔے زٕ عملہٕ، یِم اپناونہٕ سۭتۍ نارِ جہنم نِش تھایہِ محفوٗظ پروردگار۔